پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کشمیر دشمن بھارتی حکومتن چھِ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہٕنٛز زندگی دٔرِنۍ سپد فوجس حوالہٕ کٔرمٕژ، یُس 10 لچھ فوج یتھ ریاستس منٛز تعینات چھُ خصوٗصی اختیاراتن تحت، تہٕ یُس بے اصل فوج افسپاہس تحت کٲنٛسہِ تہِ شہری سُنٛد قتل، تس دوران حراست لاپتہ کرُن یا براہ راست گولٮ۪ن ہُنٛد نشانہٕ بناوُن یتھ ریاستس منٛز معموٗل چھُ بنیومُت۔ پٔتمہِ دۄہ آو بیٛاکھ اکھ نوجوان عمران بشیر گنایی نوگام شُپینہٕ فوج کہِ طرفہٕ حراستس منٛز نِنہٕ پتہٕ شہید کرنہٕ۔ حالانکہ چھُنہٕ گۄڈٕنیُک واقعہ کینٛہہ، بلکہ امہِ قٕسمٕکۍ واقعات چھِ از تامتھ قریباً 8000 سپٕدمٕتۍ، ییٚلہِ زن 96,148 کٲشِرۍ گرفتار آیہِ کرنہٕ۔ تِمن منٛز آیہِ قریباً یِم 8000 حراستس دوران شہید کرنہٕ، پتہٕ آیہِ یِہنٛزٕ لاشہٕ واپس کرنہٕ۔ یہِ چھنہٕ نٔو کتھ کینٛہہ، مگر کتھ چھِ یہِ کہِ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ یُس بھارتٕچ مجرمانہٕ تہٕ غٲر انسٲنی پالیسی چھِ، اتھ منٛز چھُنہٕ روٚٹ سپدان کینٛہہ۔ امیُک ساروی کھۄتہٕ بوٚڑ وجہ چھُ یہِ کہِ عالمی برادری چھِ خاموش۔ اقوام متحدہ چھُ پننہِ مجرمانہٕ خاموشی تحت بھارتس شاہ دِوان کہِ تس چھُ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس خلاف ظُلمہٕ جبرٕچ لاکم یلہٕ، یُس انتہٲئی افسوسناک تہٕ قٲبلِ مذمت چھِ۔ ضرورت چھِ امہِ کتھِ ہٕنٛز کہِ عالمی برادری یِیہِ برونٛٹھ کُن کٲشرِس بچاونہٕ خٲطرٕ۔ پتھ گوٚو کٲشُر عوام اکثر چھُ ونان، ییٚمۍ عوامن چھُ پننِس زُوس ژِنڈرٕ کٔرمٕژ تہٕ یہِ چھُ أمِس غٲصبس خلاف جدوجہد تہٕ قربٲنین ہٕنٛز تٲریخ رقم کٔرِتھ۔